السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها بث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم. أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل، ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. اللهم استر عوراتنا وآمن روعاتنا. اللهم إنا نسألك إيمانا كاملا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. رچھان پانے جہانس بس الٰہی، رچھان پانے جہانس بس الٰہی۔ عیانس تہٕ نہانس بس الٰہی۔ فرشتہ، انبیاء، بیٚیہِ اولیاء یِم۔ فرشتہ، انبیاء، بیٚیہِ اولیاء یِم۔ فدا تس روی پاکس بس الٰہی۔ فدا تس روی پاکس بس الٰہی۔ رچھان پانے جہانس بس الٰہی۔ صفت یِم پانہٕ تٔمۍ پانس چھِ کٔرمٕتۍ۔ صفت یِم پانہٕ تٔمۍ پانس چھِ کٔرمٕتۍ۔ تِمے اندر قرآنس بس الٰہی۔ تِمے اندر قرآنس بس الٰہی۔ حدیثن منٛز صفت یِم یِم چھِ تٔمۍ سٕنٛدۍ، تیُتھُے مانُن خۄدا بس الٰہی۔ تیُتھُے مانُن خۄدا بس الٰہی۔ ونان انور چھُ اے عبدالغنی پر، کُنٮ۪ر وننس لگان رس بس الٰہی۔ سٲری تعریٖف، سٲری حمد و ثنا، تمام قٕسمٕچ بُزرگی تہٕ برتری ہُنٛد حقدار، کائناتُک معبوٗدِ برحق، مسجوٗدِ برحق، بیش بہا، درود و عظمت، درود و رحمت، نبی آخر الزمان صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ تمام بندن پٮ۪ٹھ سٮ۪ٹھاہ شفیق و رفیق اور امیُک کوٚر اعلان پننِس کلامِ مبینس اندر، مختلف آیات بیناتن اندر ربِ جلیلن، واللہ رؤوف بالعباد۔ مگر سون چھُ ایمان تہٕ اعلان، اسہِ سارنٕے پٮ۪ٹھ چھُ زیادَے پہم شفیق و مہربان، ییٚمہِ حیثیت زِ أسۍ چھِ کائناتس اندر نورِ توحید تہٕ نورِ اسلام سۭتۍ پنٕنۍ ذات لبان مشرف منور۔ اگرچہ اعلان چھُ حدیث مبارکہس اندر، پرٛٮ۪تھ کانٛہہ چھُ زٮ۪وان أتھۍ اسلام کِس فطرتس پٮ۪ٹھ، کل مولود یولد علی الفطرہ فابواہ یہودانہ او ینصرانہ او یمجسانہ، وفی روایہ او یشرقانہ۔ مسلم کہِ حوالہٕ فرمووُکھ، پرٛٮ۪تھ کانٛہہ زٮ۪نہٕ وول چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ فطرتس چھِ امام نووی شرح کران رحمت اللہ علیہ، الفطرۃ الاسلام۔ فطرہ دٔپِتھ گوٚو پرٛٮ۪تھ کانٛہہ چھُ زٮ۪وان اسلامس پٮ۪ٹھ، مگر یِمن گرس اندر یہودیت آسہِ، نصرٲنیت آسہِ، آتش پرستگی آسہِ، تِم چھِ پننہِ ماحولُک اثر قبوٗل کٔرِتھ تی بنان، یہِ تِمن گرس اندر چھُ ماحول پِنپن۔ اور أسۍ چھِ اللہ تعالیٰ ہن خوش قسمت بنٲومٕتۍ ییٚمہِ حیثیت اَسہِ چھِ تِمن گرن اندر ولادت لٔبمٕژ، یِمن گرن اندر اَسہِ برونٛہٕے اسلامُک ژونٛگ اوس روشن۔ سٲنۍ والدہ ٲس لا الہ الا اللہ پرن واجِنۍ، سون والد محترم اوس محمد رسول اللہ صلی اللہ علیہ وسلم پنُن رہبر کامل تسلیم کرن والٮ۪ن اندر۔ سٲنۍ سرپرست ٲسۍ اسلام پنُن دیٖن قبوٗل کرن والٮ۪ن اندر۔ مگر مسلمانو، یُتُے یوت چھُنہٕ کٲفی، بلکہ رۄب فرماوان، اگر تُہۍ ایمان سۭتۍ مشرف چھِو تہِ، مگر تۄہے پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری عٲیِد سپدان۔ از روو یہِ قرآن، از روو یہِ حدیث، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ والکتاب الذی نزل علی رسولہ۔ اے ایمانُک دعویٰ کرن والیو، گامہٕ کیو، قصبہٕ کیو، تاجرو، زمیندارو، طالب علمو، ونن والیو، بوزن والیو، ییٚلہِ تُہۍ ایمانُک چھُ دعویٰ، تیٚلہِ چھُ تُہۍ رۄب کران بیان۔ تۄہہِ ایمان والٮ۪ن پزِ بار بار ٹٹولُن پنُن ایمان۔ أسۍ چھا سُے ایمان لبان، تٔتھۍ ایمانس پٮ۪ٹھ زندگی ہٕنٛدۍ لمحات بسر کران، یُس مطلوب مقصود چھُ کتاب و سنتس نِش؟ کِنہٕ أسۍ تہِ چھِ تِمن اعرابن ہٕنٛدۍ پٲٹھۍ، قالت الاعراب آمنا، قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الایمان فی قلوبکم۔ یُتھ نہٕ تُہۍ تہِ ٲسِو تِمن اعرابن ہُنٛد ہیوٗ ایمان ہاوان، یِمن واریاہ بوٚڑ دعویٰ اوس، یِم رسول صلی اللہ علیہ وسلمس نِش ٲسۍ پننہِ دعوُک بڑھ چڑھ کر اعلان کران اور پتہٕ ٲسۍ ونان تِم چھِ ایماندار، مگر رۄبن کوٚر یِہُنٛد یہِ دعویٰ رد۔ قالت الاعراب آمنا، یِم اعراب چھِ یِوان اور ژےٚ برونٛہہ کنہِ چھِ پننہِ ایمانُک اظہار کران، یِمن دِیِو یورٕ جواب، قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الایمان فی قلوبکم۔ تُہُنٛد دعویٰ چھُ صرف دعویٰہس تام محدوٗد۔ ابھی آپ لوگ یہ کہہ سکتے ہیں کہ ہم نے اسلام لایا، ظاہری طور پر آپ نے دعویٰ کیا کہ میں اسلام اور ایمان قبول کرنے والا ہوں، مجھے ایمان کی دولت حاصل ہوئی ہے، میں ایمان سے مشرف اور منور ہوا ہوں۔ مگر رب فرماوان، ابھی تو یہ آپ کا دعویٰ صرف زبانی دعویٰ ہے۔ اسلام چھُ زبٲنۍ وننہٕ یِوان، مگر ایمانٕچ جاے چھِ دِل۔ ییٚلہِ دِل اتھ تصدیق چھُ کران، ییٚلہِ جوارح چھِ امیُک عملی ثبوت بخشان، تیٚلہِ چھُ ایمانُک شرح پوٗرٕ گژھان۔ نتہٕ چھُ ایمان اقرار، یہِ چھُ تُہُنٛد اقرار۔ اتھ ہٮ۪کو نہٕ وۄنۍ تصدیٖق ؤنِتھ کینٛہہ، اتھ ہٮ۪کو نہٕ وۄنۍ عملی ایٖمانٕچ تفسیٖر ؤنِتھ کینٛہہ۔ عملی ایٖمان اوٚن تِمو، یِم کائناتس اندر سُرخ رو گٔے۔ یتھ متعلق قتادہ رحمت اللہ علیہن پرٛژھ پننِس جلیل القدر یارس عبداللہ ابن عمر رضی اللہ عنہما، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ جوان تھاون پننٮ۪ن اسلافن ہٕنٛز یہِ تعلیٖم مبارک پننِس ضمیٖرس تہٕ شعوٗرس اندر۔ تابعی چھُ پرٛژھان صحابیس رضی اللہ عنہ و رحمت اللہ علیہ، اسہِ چھُ مشرف گٔمٕتۍ یِم دعا پرٕنۍ تہِ وۄنۍ۔ أمِس چھَنہٕ وٕنکیٚنَس پننٮ۪ن سلفن ہٕنٛز یاد تہِ تازٕ گژھان۔ سٮ۪ٹھاہ مُسلمان کمزور تہٕ نوتوان۔ یُتھُے صحابی سُنٛد نامہِ مُبارک آسہِ یِوان، زبان گژھِ نہٕ قرارٕے لبٕنۍ، یوٚتام نہٕ پرُن گژھِ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تابعی سُنٛد آسہِ نامہِ مُبارک یِوان، زبان گژھِ نہٕ رُکنی، یوٚتام نہٕ پرُن گژھِ رحمت اللہ علیہ۔ ابن عمر رضی اللہ عنہما چھُ پرٛژھان قتادہ رحمت اللہ علیہ، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ ییٚلہِ مےٚ پننٮ۪ن سلفن ہٕنٛز سیرت پٔر، صحابن ہٕنٛز سیرت پٔر، رضوان اللہ علیہم اجمعین، تِم چھا اسن وٲلۍ تہِ ٲسمٕتۍ؟ تِم ٲسیا اسان تہِ زانٛہہ؟ قال نعم، تِم ٲسۍ اسان، بلکہِ اسناوان پننٮ۪ن یارن، گِنٛدناوان پننٮ۪ن یارن، خیر و بلٲیی ہُنٛد کردار ہاوان پننٮ۪ن یارن۔ تبسمك في وجهك لك صدقة۔ پننِس بٲیِس اسوٕنیو چشمو کتھ کرٕنۍ، ڈٮ۪کہٕ مٕژرِتھ استقبال کرُن، زن خرچووُتھ رۄب سٕنٛدِ وتہِ منٛز دینار تہٕ درہم۔ پننِس بٲیِس اسوٕنیو چشمو کتھ کرٕنۍ، ڈٮ۪کہٕ مٕژرِتھ استقبال کرٕنۍ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ ژٕ کران آسکھ بٲیِس، پننٮ۪ن یِمن لبہن پٮ۪ٹھ ٲسۍ زِ مسکراہٹ دِوان ہٲیِتھ۔ اور یہِ لیکھی صدقہٕ چٲنِس نامہ اعمالس پروردگار۔ یہِ لیکھی صدقہٕ نامہ اعمالس پروردگار۔ تِم ٲسۍ اسان، مگر ولكن الإيمان في قلوبهم أعظم من الجبل۔ مگر ایمان چھے پتہ کوٗتاہ مضبوٗط اوس تِمن؟ پہاڑ اوس ہلان پننہِ جایہ، لیکن تِہنٛدِس ایمانس تزلزل اوس نہٕ گژھان۔ تِہُنٛد ایمان کانٛہہ اوس نہٕ مٔلۍ ہٮ۪کان ہٮ۪تھ۔ تِہنٛدِس ایمانس کوٗڑ اوس نہٕ کمزور کران، دُکاندٲری ٲس نہٕ کمزور کران، کارٕبار اوس نہٕ کمزور کران، زمیٖندٲری ٲس نہٕ کمزور کران، آزمٲیش ٲس نہٕ کمزور کران، امتحان اوس نہٕ کمزور کران۔ اولاد مٔرۍ زِ ہے، دُکانس نۄقصان گٔژھۍ زِ ہے، زِراعت کُنہِ ؤری کم نیرِ زِ ہے، مال کُنہِ ؤری کم حٲصِل گٔژھۍ زِ ہے، تِہنٛدِس ایمانس تزلزل اوس نہٕ گژھان۔ تِم ٲسۍ نہٕ سُہ ایمان تھاوان۔ کیٛاہ؟ فَأَمَّا مَنْ أُوتِيَ، یِمن دِنہٕ چھُ یِوان، سَرَّهُ، تِم چھِ خۄش گژھان۔ ییٚلہِ تِمن دِنہٕ چھُ یِوان، تِم چھِ خۄش گژھان۔ ییٚلہِ تِمن کُنہِ ساتہٕ رُکاوان چھِ، تِم کیٛاہ چھِ وَنان؟ فَيَقُولُ رَبِّ أَهَانَنِ، ہے بے کوٚرُس رۄبن ذلیٖل، ہے بے کوٚرنس مارٕ، ہے بے کوٚرنس تباہ، ہے بے کوٚرنس برباد، مےٚ آو گاٹہٕ۔ مگر رۄب دَپان، وَلہٕ بہٕ وَنے گاٹہٕ کیٛازِ آوُے؟ كَلَّا بَل لَا تُكْرِمُونَ الْيَتِيمَ وَلَا تَحَاضُّونَ عَلَىٰ طَعَامِ الْمِسْكِينِ۔ میں نے آپ کو دے رکھا تھا، مےٚ اوسُے ژےٚ دیُتمُت، مگر ژےٚ توٚگُے نہٕ پننہِ دِنہٕ سۭتۍ یتیٖمن احترام کرُن، ژےٚ توٚگُے نہٕ مسکیٖن کھیاوٕنۍ، ژےٚ توٚگُے نہٕ محتاج کھیاوٕنۍ۔ وَل بوز ایمان، یِمو تفسیٖر ابن کثیر پوٚرمُت آسہِ، سورۃ النحلُک تفسیٖر یِمو پوٚرمُت آسہِ، 106 آیتِ کریمہ، جلیل القدر صحابی عبداللہ بن حذافہ رضی اللہ تعالیٰ عنہ، امیر المومنین چھِ فاروق اعظم رضی اللہ تعالیٰ، رومس سۭتۍ چھِ لڑٲے، یہِ کوٚر رومیو فوجیو گرفتار۔ رومی فوج گٔے گرفتار کرن أمِس اور امہِ پتہٕ واتنووُکھ عیٖسٲیی بادشاہس نِش۔ عیٖسٲیی بادشاہ یُس اوس، تٔمۍ سٕے نِش واتنووُکھ مُسلمان کۭتۍ، مُسلمان مُجٲہِد رضی اللہ تعالیٰ عنہ۔ مُسلمان مُجاہِد ییٚلہِ ووت روٗمی بادشاہس نِش، روٗمی بادشاہن ییٚلہِ أمۍ سٕنٛز ڈیڈِکیشن وٕچھ، جُرت وٕچھ، کردار وٕچھ، رٕژر وٕچھ، خیر وٕچھ، بلٲیی وٕچھ، أمۍ کیٛاہ ووٚنُس؟ دوٚپنس، اگر عیٖسٲیت قبوٗل کرکھ، اکھ دِمے بادشاہیت منٛز حصہٕ، بیٚیہِ دِمے پنٕنۍ کوٗر نکاحس اندر۔ یِم چھِ لۄکٕٹ لالٕچ۔ اکھ دِمے کوٗر نکاحس اندر، بیٚیہِ دِمے بادشاہیت منٛز حصہٕ۔ یہِ کۭژاہ بٔڑ لالٕچ۔ مگر وٕچھِو جواب۔ جواب کیٛاہ چھُ دِوان عبداللہ رضی اللہ تعالیٰ عنہ؟ "لو اعطیتنی جمیع ما تملک و جمیع ما تملک العرب۔" اگر تہِ سورُے دِکھ یہِ چٲنِس ملکیتس اندر، یہِ عربس ملکیت حٲصِل، اگر سٲرٕے عربٕچ ملکیت میانٮ۪ن قدمِ مبارکن تل کنہِ تھٲیِو، "علی ان ارجع عن دین محمد صلی اللہ علیہ وسلم طرفۃ عین ما فعلت۔" دپکھ أکِس أچھ ٹِٹوارس بن نافرمان محمد رسول اللہ۔ سیکنڈس نہ حظ، أکِس أچھ ٹِٹوارس دپکھ نافرمٲنی کر، تمہِ دیٖنہٕ نِش منہ موڑن وول بن یُس دیٖن پیش کوٚرُے رۄبِ کائناتن بذریعہ کتاب و سنت۔ أکِس أچھ ٹِٹوارس برابر اگر مےٚ نِش بے وفٲیی یژھکھ ژھانڈٕنۍ، اگر سٲرٕے عرب عجمٕچ دولت ترٛایکھ میانٮ۪ن قدمن اندر، أکِس أچھ ٹِٹوارس تہِ بنے نہٕ بے وفا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، کھٲلِہُن سا پھاسہِ کوٗٹِس، کھولُکھ پھاسہِ کوٗٹِس۔ تیٖر اندازو چلٲیِو دٔچھِنۍ تہِ تیٖر، کھووُر تہِ تیٖر۔ ہٲبتھ گژھٮ۪س، ڈر گژھٮ۪س، بیٖم گژھٮ۪س، خوف گژھٮ۪س، یی مُسلمٲنی نِش واپس، ایٖماندارانہٕ کردار نِش واپس۔ مگر تیٖر چلاوُن، پھاسہِ کوٗٹِس کھالُن چھُنہٕ ایٖمان کمزور کران۔ وٲلِہُن بۄن، وولُکھ بۄن، أنِو بٔڑ کڑٲے، کٔرِو تیٖل گرم، تُلِو أمۍ سٕنٛدیو سٲتھیو منٛز اکھ سٲتھیا، ترٛٲیِہُن دزوٕنِس تِلس اندر، گرٛٮ۪کوٕنِس تِلس اندر۔ مُجٲہِدس پیوٚو جسمہِ مُبارکہِ پٮ۪ٹھ ماز پتھر تہٕ أڑجہِ روزٕ باقٕے، أڑجہِ روزٕ باقٕے۔ اے عبداللہ، اگر نہٕ میٲنۍ پیشکش قبوٗل کرن والٮ۪ن اندر بنکھ، اگر نہٕ میون مانکھ، یُس حال ییٚمِس سۭتۍ گوٚو، سُے گژھِ ژےٚ سۭتۍ۔ عبداللہ رضی اللہ تعالیٰ عنہ چھُ سٮ۪ٹھاہ ودان، سٮ۪ٹھاہ زارو قطار ودان۔ بادشاہ دپان، نہ نہ، یِم ترٛٲیہُن تِلہٕ کڑایہِ اندر یا واپس۔ أمِس گوٚو وۄنۍ بیٖم، یہِ چھُ کھوژان وۄنۍ، یہِ آو عیٖسٲیت قبوٗل کرنہٕ خٲطرٕ۔ ہے، امہِ برونٛہہ ونیٛاو مےٚ، یہِ سزا اوسُے نہٕ تُلان۔ امہِ برونٛہہ ونیٛاو مےٚ مان، ژےٚ کیٛازِ مونُتھ نہٕ؟ وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپنَس، ودان چھُس نہ اَمہِ موٗجوٗب مےٚ چھُ مَرُن۔ إني إنما بكيت لأن نفسي إنما هي نفس واحدة۔ اے بادشاہ، بہٕ چھُس اَمہِ موٗجوٗب ودان، مےٚ چھُ رۄبَن کوٚرمُت اَکوے زُو عطا۔ ییٖتۍ میٲنِس جسمِ مُبارکس پٮ۪ٹھ مویہِ مُبارک، اگر ییٖتیٛاہ زُو کرِہم رۄبِ کائنات عطا، سٲری زُو کرہس فی سبیل اللہ۔ ودان چھُس اَمے موٗجوٗب، مےٚ چھُ اَکوے زُو کوٚرمُت رۄبِ کائناتن عطا۔ رۄبس چھُس دپان، رۄبا، ییٖتیٛاہ موے کٔرتھِم جسمس پٮ۪ٹھ عطا، اگر ییٖتیٛاہ زُو کرِہم عطا، یِم سٲری زُو کرہا چانہِ وتہِ اندر قربان۔ ہے، مسا دیٖہُس آسان موت، تھٲیہُن سا جیلس اندر، فاقہٕ۔ وۄنۍ ییٚلہِ أمِس بۄچھِ ستایوٕ زیادٕ، تیٚلہِ کٔرِوس خنزیٖر سُنٛد ماز پیش، بیٚیہِ کٔرِوس شراب پیش۔ أمۍ اوس گۄڈَے یِمَن ووٚنمُت، ہے، اگر بہٕ جیل تہِ آسہٕ، مگر مےٚ کٔرۍزیو نہٕ حرام غذا پیش کینٛہہ۔ مگر یِمو اوٚن خنزیٖر سُنٛد ماز، شراب۔ عبداللہ ابن حذیفہ رضی اللہ تعالیٰ عنہ، یہِ چھُنہٕ نہ شرابس اتھٕ لاگان، نہ مازس اتھٕ لاگان۔ کتھ ؤژھ بادشاہس تام، قۭدۍ چھُنہٕ کھٮ۪ونَے، قۭدۍ چھُنہٕ کھٮ۪ونَے۔ بادشاہ، ژٕ کیٛازِ نہٕ غذا کھٮ۪وان؟ دوٚپنَس، مےٚ چھِ اضطرٲری حالت، مےٚ چھُ خنزیٖر سُنٛد ماز اضطرٲری حالتس منٛز کھیوٚن جٲیِز، مگر بہٕ کھٮ۪مہٕ ہا، ژٕ گژھکھ اَمہِ سۭتۍ خۄش۔ بہٕ چھُسَتھ نہٕ ژٕ یژھان خۄش کرُن، مےٚ چھُ خۄش کرُن پروردگار۔ اگر ژٕ میانہِ خنزیٖر سُنٛد ماز کھٮ۪نہٕ سۭتۍ خۄش گژھکھ، مےٚ میلہِ نہٕ تیٚلہِ قرار، بہٕ مرٕ، مگر غرض بہٕ قرار دِمہٕ نہٕ کینٛہہ، سکوٗن دِمہٕ نہٕ، ژٕ خۄش کرتھ نہٕ کینٛہہ۔ اگر از دِمو نظر، أسۍ چھِ پننہِ لباس سۭتۍ تہِ یہوٗدٮ۪ن خۄش کران، أسۍ چھِ پننہِ کھٮ۪ن چٮ۪ن سۭتۍ چھِ نصرانٮ۪ن خۄش کران۔ از چھُ خاندرن ہُنٛد سیٖزن، کم چھِ أسۍ خۄش کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ مُبارک چھا سانہِ شادِ منٛز آسان؟ تِمو ووٚنا ڈول وٲیزیو، تِمو ووٚنا بنگول ترٲیزیو، تِمو ووٚنا ڈیکوریشن کٔرزیو، تِمو ووٚنا 12 کوینٹل مٲرزیو، تِمو ووٚنا تُمبکھ نٲر وٲیزیو، تِمو دوٚپا مہرازس نیٖرزیو 2-2 میٖل گامچہِ کورِ، قصبٕچ کورِ سۭتۍ۔ من تشبہ بقوم فہو منہم، یُس یتھ قومس سۭتۍ مشابت کرِ، تِمن تُلہِ تِمنٕے سۭتۍ پروردگار۔ ژٕ چھُکھ منگان، اہدنا الصراط المستقیم، پروردگارا، مےٚ ہاو سیٚز وتھ، صراط الذین انعمت علیہم، مےٚ ہاو تِمن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا۔ رۄب دپان، ول بہٕ ونے تِم کم گٔے یِمن مےٚ انعام کوٚر عطا۔ ومن یطع اللہ ورسولہ فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا۔ تِم گٔے نبیین، صدیقین، شہداء، صالح۔ ارے بھائی، آپ جھوٹا ہے، جھوٹا۔ آپ اپنے آپ کو جھوٹا پیش کرنے والا ہے۔ ژٕ چھُکھ دپان مےٚ چھُ ٹوٹھ اولیاء کرامن ہُنٛد یہِ بوٚڑ بارٕ تعداد، مےٚ گژھِ تُلُن سخی زین الدینس سۭتۍ، ریشمٲلِس سۭتۍ، مےٚ گژھِ تُلُن شیخ نور الدینس سۭتۍ، رحمہم اللہ علیہم اجمعین۔ اپزیور چھُکھ، اپزیور چھُکھ۔ رۄب دپان، بہٕ تُلتھ تیٚلہِ، ژےٚ دعا منٛگُتھ، غیر المغضوب علیہم ولا الضالین، مےٚ ہاو تِمن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا، تِمن ہٕنٛز نہٕ یِمن پٮ۪ٹھ ژٕ غضبناک گوٚو، یِم گمراہ گٔے، تِم گٔے یہوٗدۍ، تِم گٔے نصارا۔ رۄبس چھُکھ دپان، یہوٗدٮ۪ن ہٕنٛدِ وتہِ نِش دِم نجات، نصارن ہٕنٛدِ وتہِ نِش دِم نجات۔ مگر ییٚلہِ گرس منٛز چھُکھ اژان، تتہِ چھُ یہوٗدی بِہِتھ، تتہِ چھُ نصارا بِہِتھ، تتہِ چھُ یورپن کلچر بِہِتھ، ویسٹرن کلچر بِہِتھ۔ اپزیور چھُکھ، اپزیور چھُکھ۔ اور بہٕ کھٮ۪مہٕ نہ خنزیٖر سُنٛد ماز، نہ چٮ۪مہٕ شراب۔ اچھا، اچھا، ییٚلہِ نہٕ ژٕ کِہیٖنۍ مانکھ، وۄنۍ ترٛاوَتھ ژٕ بہٕ یَلہٕ۔ تَس کوٹھَس کر ڈٮ۪کَس مۄنۍ، بادشاہَس کر، عیٖسٲے بادشاہَس ڈٮ۪کَس مۄنۍ۔ دوٚپنَس، مےٚ ترٛایہِ یَلہٕ، مےٚ چھُ پنٛنہِ کھۄتہٕ ٹوٹھ آسان پَنُن بوے۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ مُسلمان تہٕ ایٖماندار سٕنٛز نِشٲنی چھُ، سُہ چھُ پننِس پانس پٮ۪ٹھ ترجیح دِوان پننِس بٲیِس۔ پنُن پان تھایہِ سُہ سختی اندر، فاقس اندر، مگر بٲیِس سُہ فاقہٕ ہیوٚت ہیٚکہِ نہٕ وٕچھِتھ۔ أسۍ تہِ چھا تِتی؟ ژٕ تہٕ بہٕ حظ؟ وَنُن چھُ سہل۔ یہِ چھُ عملی طور ہاوان عبداللہ۔ بہٕ دِمے بوسا، مگر بہٕ یوت چھُے نہٕ آزاد کرُن۔ یِم ژےٚ میٲنۍ ساتھی کٔرِتھ گِرفتار، تِم سٲری اگر آزاد کریکھ، تیٚلہِ دِمے بہٕ ڈٮ۪کس بوسا۔ چھُکھ تیار؟ ژٕ چھُکھ دپان بہٕ کرتھ آزاد ژٕ، بہٕ یوت نیرٕ نہٕ جیلہٕ منٛز، بہٕ یوت نیرٕ نہٕ۔ یہِ ما چھُ أزیُک ژٕ تہٕ بہٕ، بہٕ گژھٕ بچُن، بیٛاکھ بچایا؟ زیُٹھ گژھِ بچُن، بیٛاکھ بچایا؟ نہ بچا۔ زِٹھۍ ترٛٲیہُکھ یَلہٕ، کٲنٛسن لگٲیِو PSA۔ ہاں؟ کتھ چھُ گوٚو پہم، یُتھ نہٕ مُخبِر دیٖہُم لیبل، یُتھ نہٕ مُخبِر دیٖہُم لیبل۔ زِٹھۍ ترٛٲیہُکھ یَلہٕ، غریٖب سُنٛد شُر گوٚو PSA، سُہ گوٚو کٹھوعہ۔ سُہ کتہِ گوٚو؟ سُہ گوٚو ڈوڈا۔ سُہ گوٚو کال کوٹھری اندر۔ ہمیں جینے کا حق ہے، ان کو جینے کا حق نہیں ہے۔ ایسی لیڈرشپ چاہیے جو اپنوں کو اپنے ساتھ نکالنے والے ہو، تب تک ہم نکلنے والے نہیں ہیں۔ ہاں، ایسی لیڈرشپ کی ضرورت ہے، ایسا سردار سربراہ چاہیے، ایسا سید چاہیے، ایسا بڑا چاہیے۔ مجھ جیسا بڑا اس قوم کو کوئی حل نکالنے میں کامیاب نہیں ہوگا۔ یہ قوم لٹتا رہے گا، پٹتا رہے گا، یہ قوم سدا بھگتا رہے گا۔ اس قوم کو ابھی تک ایسا نہیں ملا جیسا اس قوم کو ضرورت ہے۔ یاد رکھنا، بہٕ نیرٕ نا، یوٚتام نہٕ میٲنۍ لۄکٕٹۍ تہِ مےٚ سۭتۍ آزاد کرہکھ۔ اچھا، استقامت۔ اچھا، بہٕ کرکھ آزاد، مگر ژٕ دِ ڈٮ۪کس بوسا۔ أمۍ دیُت ڈٮ۪کس بوس۔ یہِ اوس عیٖسٲے بادشاہ، مگر وادُک اوس پکا۔ یہِ ما چھُ أزیُک بادشاہ؟ نہ، نہ۔ یہِ اوس عیٖسٲے، مگر وادُک اوس پکہٕ۔ دوٚپنَس، ییٚلہِ ژٕ بوسہٕ دِکھ مےٚ، تیٚلہِ ترٛاوَکھ بہٕ ژےٚ سۭتۍ چٲنۍ سٲری یار یَلہٕ۔ بوسہٕ دیُتُن تہٕ درٛاو۔ امیر المومنین چھُ فاروق اعظم رضی اللہ تعالیٰ، أمِس اوس شیٚش۔ کۭتۍ کِتھ پٲٹھۍ کٔرۍ آزاد؟ عبداللہ بن حذافہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فوج آو واپس، ییٚلہِ امیر آو واپس، امیر المومنین درٛوٗد برونٛٹھٕے کھڑا استقبال خٲطرٕ۔ ہاں، مہمانس ہٮ۪کو استقبال خٲطرٕ برونٛٹھٕے کھڑا روٗزِتھ، مگر ییٚلہِ مہمان واتہِ، لیڈر واتہِ، تَمہِ ساتہٕ ٲسۍزیو نہٕ تھوٚد وۄتھان۔ مجلس منٛز ییٚلہِ بِہِتھ ٲسِو، اگر اورٕ خبر کُس بوٚڑ عٲلِم تہِ اَتہِ، مولوی تہِ اَتہِ، مُفسر تہِ اَتہِ، محدث تہِ اَتہِ، لیڈر تہِ اَتہِ، ییٚلہِ تُہۍ پتھر بِہِتھ ٲسِو، تھوٚد ٲسۍزیو نہٕ وۄتھان۔ یُس پسند کرِ میانہِ خٲطرٕ گوٚژھ مجلس منٛز تھوٚد وۄتھُن، ٹھِکانہٕ بناوُن از نارِ جہنم۔ یہِ فرمو رسول اکرمن صلی اللہ علیہ وسلم۔ اوے گژھِ ماسٹر جی تہِ ہٮ۪س کرُن، سٹینڈ اپ نہیں کرنا چاہیے، السلام علیکم کروانا چاہیے۔ ماسٹر جی، ییٚلہِ کلاسس منٛز ٲسِو آسان، بچن ہُنٛد تھوٚد وۄتھُن چھُنہٕ اسلام۔ نہ، نہ، بچن ٲسۍزیو دپان، أسۍ آسو آسان، أسۍ آسو کران السلام علیکم ورحمۃ اللہ وبرکاتہ، تُہۍ ٲسۍزیو کران وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مگر ہمیں ایسا ایجوکیشن سسٹم دیا گیا ہے، اگر نہٕ کانٛہہ تھوٚد وۄتھِ، اس کی پٹائی کی جاتی ہے، اس کی پٹائی کی جاتی ہے۔ پتلون ترٛاو بۄن، یہِ کیٛاہ چھُتھ گۄڈے ہیوٚر ترٛوومُت پتلون؟ ماسٹر جی چھُ ناپسند کران بچہٕ سُنٛد گۄڈے ہیوٚر پتلون آسُن۔ اگر ٹوٗپۍ دِتھ کلاسس منٛز بچہٕ آسہِ، تٔمِس چھُنہٕ اینٹر دِوان کینٛہہ، تٔمِس چھُنہٕ ایڈمٹ کران کینٛہہ، دپان نہ، یہِ ژاو ٹوٗپۍ دِتھ کلاسس اندر۔ نہ، نہ، یہِ چھُ ژےٚ تہٕ مےٚ خطا، یہِ چھُ ژےٚ تہٕ مےٚ خطا۔ ژےٚ تہِ کوٚرُتھ پسند ہاے ہیلو، ژےٚ تہِ کتہِ کوٚرُتھ پسند السلام علیکم ورحمۃ اللہ وبرکاتہ؟ کھڑا گوٚو امیر المومنین رضی اللہ تعالیٰ عنہ پنٕنۍ سٲتھی ہٮ۪تھ اور اعلان کوٚرُن، حق علی کل مسلم ان یقبل راس عبداللہ۔ امیر المومنین اعلان کران رضی اللہ تعالیٰ عنہ، دپان، حق چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمانس، سُہ دی بوسہٕ عبداللہ سٕنٛدِس جبیٖنِ مُبارکس۔ وانا ابدأ فقام فقبل راسه۔ شروع کرِ پانے امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛدِ بوسہٕ دِنہٕ سۭتۍ گٔے مسلمان مُجٲہِد جیلہٕ منٛز آزاد۔ لہذا بہٕ چھُسو ونان، حق چھُو مسلمانو، أمۍ سٕنٛدِس جبیٖنس دِیِو بوسہٕ۔ شروع کرِ أمِس مۄنۍ کرنس منٛز فاروق اعظم رضی اللہ تعالیٰ۔ مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ تُلۍ ستم کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے شش یِہے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ تِم ٲسیا ہنٛگہٕ منٛگہٕ کامیاب؟ جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدۍ پٲٹھۍ۔ ترٛٲوِکھ پتھرا، اتھ معنی حض زانٛہہ سنزِ ہے۔ از کِتھ پٲٹھۍ گژھو کامیاب؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشِ توکل کھٔنزِ ہے۔ پٔرِو تاریخ، تاریخ پٔرِو۔ ییٚلہِ روٗمی گٔے پَے در پَے شِکست لبان، ہرقلن بنوو اکھ ہاے آفیشل میٖٹ، دوٚپنکھ، ہے، فوجی افسر گٔژھِو سٲری جمع، تۄہہِ چھُو شِکستس پٮ۪ٹھ شِکست کھٮ۪تھ یِوان واپس، یہِ کیٛاہ دٔلیٖل؟ ہرقلن بُلٲے فوجی آفیسر، ؤنِو سا کیٛاہ دٔلیٖل؟ یِم تۄہہِ سۭتۍ لڑان چھِ، تِم چھا اِنسانٕے کِنہٕ بیٚیہِ کانٛہہ ذُریت؟ یہِ چھُ فوجی افسرن پرٛژھنہٕ یِوان۔ یِمن سۭتۍ تۄہہِ مُقابلہٕ چھُ، تِم چھا اِنسان کِنہٕ بیٚیہِ کینٛہہ؟ نہیں جی، وہ انسان ہے۔ اچھا، آپ کی طرح ہے؟ ہاں، ہماری طرح ہے۔ تعداد آپ کی زیادہ ہے یا ان کی زیادہ ہے؟ نہیں، ہماری تعداد زیادہ ہے۔ اچھا، آپ کی تعداد زیادہ ہے۔ اچھا، سامان آپ کے پاس زیادہ ہے یا ان کے پاس؟ نہ حض، اَسے چھُ سامان زیادہ۔ تِمن چھِ بعض اوقاتن اندر 300 آسان 60 سوارِ۔ تِمن چھِ بعض اوقاتن اندر اکوے کھۄربان آسان شٮ۪ن۔ شٮ۪ن چھُ آسان اکوے کھۄربان۔ تِمن چھُ بخاری کتاب الصلاۃ ونان، سیدنا جابر رضی اللہ تعالیٰ عنہ دپان، بہٕ زانکھ 70 مسلمان، 70 مسلمان، یِمن 70 مےٚ وُچھمُتُے چھُنہٕ زندگی اندر دوٚیِم قمیٖض پٲجان۔ بخاری کتاب الصلاۃ، سیدنا جابر رضی اللہ تعالیٰ عنہ کران بیان، دپان، بہٕ چھُس زانان، بہٕ زانکھ 70، یِمن نہٕ دوٚیِم پۄشاکٕے اوس لاگنہٕ خٲطرٕ۔ مگر وٕچھِو کامیٲبی، سامان چھُوا تۄہہِ زیادٕ کِنہٕ تِمن؟ نہ حض، اَسہِ چھِ بُلٹ پروٗف وردی تہِ، اَسہِ چھُ سامان تہِ، اَسہِ چھِ نژن واجنہِ تہِ، اَسہِ چھُ شراب تہِ، اَسہِ چھُ کباب تہِ۔ تِمن چھُ بعض اوقاتن اندر ترٛٮ۪ن ترٛٮ۪ن دۄہن فاقہ آسان۔ وجہ؟ تیٚلہِ کیٛازِ تُہۍ شِکست کھٮ۪تھ یِوان؟ تِم کیٛازِ فتح یٲبی سۭتۍ ہمکنار گژھان؟ وجہ؟ مےٚ دِیِو ایکسپلنیشن۔ سٲری گٔے خاموش، کٕہٕنۍ چھُنہٕ جواب دِوان۔ اکھ سینئر فوجی افسر گوٚو کھڑا، مےٚ چھا اجازت بادشاہ، بہٕ کرٕ کتھ؟ آ ون۔ تِمن کُس کردار ییٚمہِ کِنۍ تِم کامیاب تہٕ کامران؟ دوٚپُن، بہٕ وَنہٕ، مُسلمانن مُقابل چھنہٕ سٲنۍ قوت تہٕ طاقت کامہِ یِنہٕ واجِنۍ۔ اس لیے ہم بھی کہتے ہیں، اپنے اندر وہی کردار اجاگر کرو، پھر دیکھو، دنیا آپ کی قدموں کے تلے جھک جائے گی انشاءاللہ۔ دنیا آج بھی آپ سے مرعوب ہو جائے گی، آپ بارعب بن جاؤ گے۔ لیکن ضرورت ہے اس بات کی کہ ہمیں وہی کردار چاہیے جس کردار کے مالک تھے ہمارے سلف الصالحین۔ اسی لیے اوس علامہ ابن القیم لیکھان، دین چھُنہٕ تیُتُے یوت یہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ دپان اوس، اگر دین چھُ ہیٚچھُن، کامیٲبی چھو ہیٚچھِنۍ، تیٚلہِ ٲسۍزیو اتھ سۭتۍ رلاوان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، قال الصحابہ، قال الصحابہ۔ یہِ سلف الصالحینو پتہٕ ہوو یہِ دین عملی طور، تہِ تہِ ٲسۍزیو سۭتۍ رلاوان۔ یتھ رۄبن ووٚن، ابن القیم سُنٛد مانوا ہنٛگہٕ منٛگے؟ نہ، یتھ رۄبن ووٚن، آمنوا بمثل ما آمنتم به فقد اهتدوا۔ اگر تُہۍ وفادار چھِو بنُن، امہِ خٲطرٕ کُس نموٗنہٕ چھُ؟ امہِ خٲطرٕ چھا مولوی صٲب نموٗنہٕ؟ نہ، نہ۔ ابا بکر، عمر، عثمان، علی، طلحہ، زبیر، رضوان اللہ تعالی علیہم اجمعین۔ بہٕ حض ونے، تِمن نِش کیٛاہ چھُ؟ تِم چھِ دۄہس لڑن وٲلۍ، دۄہس لڑن وٲلۍ، راتس تہجد گُزار۔ دۄہس لڑن وٲلۍ تہٕ راتس تہجد گُزار۔ تِم چھِ أکِس اکھ سٕنٛدِس عزتس حفاظت کرن وٲلۍ، أکِس اکھ سٕنٛدِس عفتس تہٕ عصمتس حفاظت کرن وٲلۍ۔ تِمن چھِ پتہ، من رد عن عرض اخیہ رد اللہ عن وجہہ النار یوم القیامہ۔ ترمذی کتاب البر والصلہ کہِ حوالہٕ، ییٚمۍ کٲنٛسہِ بٲے سُنٛد عزت بچوو تٔمۍ سٕنٛزِ غیر موجودگی منٛز، تٔمۍ سٕنٛدِس عزتس اوس لۄڈ پار کرنہٕ یِوان، تٔمِس ٲس تہمت لگاونہٕ یِوان۔ المجلس الامانہ، المجلس الامانہ، مجلس چھِ آسان امانت، مجلس چھِ آسان، یہِ امانت چھُ واریاہ وسیع۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اشتیاق صٲب تہٕ بہٕ چھِ پانہٕ ؤنۍ کتھ کران۔ بہٕ چھُس اشتیاق صٲبس کتھ ونان ونان دٔچھُن تہِ وٕچھان، پٔتۍ تہِ وٕچھان، برونٛہہ تہِ وٕچھان۔ اسلام چھُ دپان اشتیاق صٲبس، یۄس یہِ کتھ چھُے ژےٚ یہِ ونان، یہِ چھُ کتھ ونان ونان دٔچھُن کُن تہِ وٕچھان، کھووُر کُن تہِ وٕچھان، پٔتۍ کُن تہِ وٕچھان، برونٛٹھ کِنۍ تہِ وٕچھان۔ یہِ چھُ دپان، یہِ کتھ گوٚژھ نہٕ دوٚیِم بوزُن۔ زٲنۍ زِ یہِ کتھ چھِ چٲنۍ، أمۍ سٕنٛز ژےٚ نِش امانت، یہِ کتھ تھٲوزِ امانتس منٛزٕے۔ ییٚلہِ کتھ آسی بوے ونان، پتہٕ آسہِ سُہ دٔچھُن تہِ وٕچھان، کھووُر تہِ وٕچھان، زانان ٲسۍ زِ یہِ چھِ کس تام اہم کتھ۔ یہِ چھُ دپان، یہِ کتھ گژھِ روزٕنۍ کٔمِس تام؟ اشتیاق صٲبس تام تھٲیِو۔ دیٖن ونان، یہِ چھِ امانت۔ اگر یہِ کتھ بیٚیِس ؤنِتھ، امانتس کوٚرمُت خیانت، منافق لیکھی پروردگار۔ منافق لیکھی۔ امانتس چھُ بوٚڑ شرح، مگر مجلس چھِ امانت۔ مجلس منٛز آو مشورٕ کرنہٕ، فلٲنِس لگاوو الزام، سُہ کرہون یتھ کائناتس اندر ذلیل، بے وزن، رسوا۔ یہِ چھُ مجلس منٛز یِوان مشورٕ کرنہٕ۔ یہِ مجلس تہِ چھِ امانت، لگہ بلایہِ رسول اکرمس۔ اگر مجلس منٛز یی مشورٕ کرنہٕ، کانٛہہ کرہون ذلیل، کانٛہہ کرہون رسوا، یہِ نہٕ غلط آسہِ اسلام سمجھمُت، سُہ کٔرۍزِن پری انفارم۔ دٔپۍزٮ۪س، ہیو، ژےٚ ہا چھے ذلیل کرنٕچ مجلس یِوان منعقد کرنہٕ، سٲزش یِوان کرنہٕ، یہِ مجلس چھے نہٕ امانت، یہِ مجلس چھے نہٕ امانت، بلکہِ بٔنۍ زِ ڈِفینڈ کرن وول۔ اگر بٲیِس یی عزتس لوٚڑ پار کرنہٕ، ژٕ بٔنۍ زِ تٔمِس ڈِفینڈ کرن وول۔ ییٚلہِ ژٕ ییٚتہِ بٲے سُنٛد عزت بچایکھ، رۄب چھُے وعدٕ کران بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، رد اللہ عن وجہہ النار یوم القیامہ، أمۍ سُنٛد روے بچایہِ قیامت دۄہ از نارِ جہنم ذات ذوالجلال حضرت اللہ۔ ییٚتہِ چھُنہٕ بچومُت بٲے سُنٛد عزت۔ یِمن مقابلہٕ ہٮ۪کو نہٕ أسۍ فتح یٲبی سۭتۍ ہمکنار گٔژھِتھ۔ یِم چھِ أکِس اکھ سٕنٛدِس عزتس حفاظت کرن وٲلۍ، أکِس اکھ سُنٛد عزت بچاون وٲلۍ، أکِس اکھ سٕنٛدِس عفتس تہٕ عظمتس رٲچھ کرن وٲلۍ۔ اتھ مقابل یِم رومی افواج شراب چٮ۪ن وٲلۍ، أکِس اکھ الزام لگاون وٲلۍ، أکِس اکھ سٕنٛدِس عزتس لوٚڑ پار کرن وٲلۍ۔ از تہِ ما یی مُسلمانس دوس بنوومُت مےٚ کُس تام، ژےٚ بنوومُت کُس تام۔ از چھُ دوستی تہِ کتھ پٮ۪ٹھ؟ دوستی تہِ غدٲری پٮ۪ٹھ۔ کٲنٛسہِ ہُنٛد اندر اژان، پتہٕ تٔمۍ سٕنٛدِس عفتس لوٚڑ پار کران، عصمتس لوٚڑ پار کران۔ دوستی تہِ چھِ بے عزت کران، دوستی تہِ چھِ بے ایمان بناوان انسانس۔ کوٗر وٕچھِن أمۍ سٕنٛز، کورِ کوٚرنس حملہٕ، سۄ ٲس معصوٗم۔ بیٚنہِ وٕچھِن أمۍ سٕنٛز، بیٚنہِ کوٚرنس حملہٕ۔ بنیو نہٕ دوست دوستہٕ سٕنٛدِس عفتس تہٕ عصمتس حفاظت کرن وول۔ اوے فرمووُکھ، یِمن سۭتۍ دوستان ٲسِو لاگان، تِم ٲسۍزیوکھ پرکھاوان۔ یُتھ نہٕ دوست دی دھوکہٕ پتہٕ کرِ چانہِ کورِ ہٕنٛدِس عزتس تار تار، یُتھ نہٕ مولوی دی دھوکہٕ۔ بہٕ حض چھُس پننِس پانس تہِ ونان، یُتھ نہٕ مولوی لٲگِتھ یی، داڑٮ۪ن لٲگِتھ یی گرٕ، یُتھ نہٕ درویش لٲگِتھ یی گرٕ، یُتھ نہٕ پیٖر لٲگِتھ یی گرٕ، عٲلِم لٲگِتھ یی گرٕ، پتہٕ کرِ چٲنِس عزتس تخت و تاراج۔ مُسلمان ہیٚکن نہٕ ناکام گٔژھِتھ، یِمن نِش چھِ أکِس اکھ سٕنٛدِ عزتٕچ حفاظت۔ از تہِ چھا یُتھُے مُسلمان؟ اہل حدیثو، عبدالرؤف جھنڈا نگری زٲنِوُن سٲری رحمت اللہ علیہ۔ رحمت اللہ علیہ تہِ چھُو نہٕ پھوران، پنٕنۍ عٲلِم تہِ گٔیوٕ مطلب۔ عبدالرؤف جھنڈا نگری صٲبس ٲسۍزیو پران رحمت اللہ علیہ۔ حقوق معاملات چھو واریاہ کتاب، یورٕ گٔژھِتھ پٔرۍزیو۔ فاروق اعظم اوس امیر المومنین رضی اللہ تعالیٰ عنہ۔ امیر المومنینٕے اوس امام تہِ آسان، نماز تہِ پرناوان۔ امیر المومنینٕے اوس نماز تہِ پرناوان، تٔمِس اوس آسان تیٖژاہ قرآنس پٮ۪ٹھ نظر، حدیثس پٮ۪ٹھ نظر۔ سُے اوس اُتران، تٔمسٕے ٲسۍ امام تہِ بناوان۔ امامت چھُ کران فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مقتدی چھُ پٔتۍ کِنۍ، نمٲز چھِ پٔتۍ کِنۍ، کٔمِس تام پھُٹ وضوٗ، آواز گٔے، وضوٗ پھُٹ کٔمِس تام۔ مجلس اندر چھِ کبار صحابہ، یِمن منٛز چھُ حضرت جریر بن عبداللہ رضی اللہ تعالیٰ، حضرت جریر تہِ رضی اللہ تعالیٰ، ییٚمِس یہِ شرف حٲصِل۔ مسلم کتاب الفضائل کہِ حوالہٕ فرماوان، ما حجبني رسول الله صلى الله عليه وسلم منذ أسلمت۔ ییٚلہِ مےٚ اسلام کوٚر قبوٗل، اَتہِ پتہٕ چھُ مےٚ شرف حٲصِل، میانہِ خٲطرٕ چھُم زانٛہہ تہِ دروازٕ تھوٚومُت بنٛد رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ اسلام کوٚر قبوٗل، اَمہِ پتہٕ ییٚلہِ بہٕ اجازت اوسُس منٛگان، مےٚ ٲسۍ پرٛٮ۪تھ ساتہٕ اندر اژنُک اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تہِ چھُ مجلس اندر، یہِ تہِ چھُ نمازن اندر۔ ییٚلہِ سلام پھِر فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ رویہِ مبارک کوٚرُکھ سنت مبارک زٲنِتھ پننٮ۪ن مقتدین کُن، اے میانیو مقتدیو، کٔمِس تام پھُٹ وضوٗ، ییٚتہِ پٮ۪ٹھ تٔمِس وضوٗ پھُٹ، سٲنٮ۪ن اوٚتُے تام نماز مُجرا۔ اگر دوٚیمہِ رکعت منٛز وضوٗ پھُٹُس، گۄڈٕنِچ رکعت أنِن مُجرا، دوٚیِم رکعت پٔرِن نٔو۔ اگر ژور رکعت واجِنۍ نماز ٲس، ترٛیٚیمہِ رکعت منٛز پھُٹُس وضوٗ، تیٚلہِ أنِن زٕ مُجرا، زٕ پٔرِن نَیہِ۔ سُہ یِیِن وضوٗ دۄہرٲیِتھ، سُہ یِیِن وضوٗ دۄہرٲیِتھ نماز پٔرِن۔ لا صلاة إلا بالطهور، نمازٕے چھُ نہٕ وضوٗ بغٲر۔ ییٚمِس وضوٗ پھُٹہِ نمازِ دوران، تٔمِس چھِ نماز دۄہراوٕنۍ تَتے پٮ۪ٹھ، ییٚمہِ رکعت پٮ۪ٹھ وضوٗ پھُٹُس۔ ہے، ؤتھِو سا سُہ تھوٚد۔ حضرت جریر رضی اللہ تعالیٰ عنہ گوٚو عرض کران، دوٚپُن، مےٚ چھُکھ ژٕ امیر تسلیم یا فاروق رضی اللہ تعالیٰ عنہ، مگر بہٕ دِمہٕ ہا تجویز پننِس امیر محترم رضی اللہ تعالیٰ عنہس۔ بہٕ دِمہٕ ہا تجویز، أسۍ سٲری نیرو، أسۍ دۄہراوو وضوٗ یا امیر المومنین۔ دوٚپنَس، کیٛازِ وضوٗ دۄہراوِ سُہ، ییٚمِس وضوٗ پھُٹ؟ دوٚپنَس، بہٕ حض چھُس زانان فتوا چھُ یی صحیح، بہٕ کَتہِ چھُس چٲنِس فتواہَس چیلنج کران؟ نہ، ژٕ چھُکھ علمہٕ وول، ژےٚ چھُتھ علم ہیوٚچھمُت از دربارِ محمد رسول اللہ۔ چون فتوا چھُ صحیح، مگر مےٚ چھُ بوٗزمُت از زبانِ درفشانِ حضرت رسول اللہ صلی اللہ علیہ وسلم، بٲے سُنٛد عزت، بٲے سُنٛد خوٗن، بٲے سُنٛد مال چھُ أکِس اکھ پٮ۪ٹھ حرام۔ ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛدِس عزتس حملہٕ کٔرِتھ، ہیٚکہِ نہٕ کٲنٛسہِ ہُنٛد خوٗن کانٛہہ رایگاں کٔرِتھ، ہیٚکہِ نہٕ کٲنٛسہِ ہٕنٛدِس مالس ڈاکہٕ ترٲیِتھ کانٛہہ۔ فتوا چھُ چونُے صحیح، مگر میٲنۍ چھِ تجویز، میٲنۍ چھِ راے۔ وَن سا کیٛاہ راے؟ اگر یہِ بوے نوٚن کڑون، یہِ حض گژھِ خجل خوار، یہِ نہ حض روزِ روے دِنہٕ لایق کٲنٛسہِ، أمِس گژھِ مندش طٲری۔ یہِ مندچھِ چھُنہ صلاح، أمۍ سُنٛد عزت بچاوو أسۍ سٲری، نٮ۪مٲزۍ نیرو نٮ۪بر، أسۍ دۄہراوو وضوٗ یا امیر المومنین۔ یا امیر المومنین، اگر 2000 نٮ۪مٲزۍ ٲسۍ، 1000 نٮ۪مٲزۍ اوس، 500 نٮ۪مٲزۍ اوس، پانٛژوَے ہتھ نیرو نٮ۪بر، مگر بوے کرہون نہٕ ذلیل تہٕ خوار کینٛہہ۔ أسۍ تہِ چھا ییٚتی؟ ژٕ تہٕ بہٕ حض، اہل حدیث حض، حنفی حض، جماعت اسلامی حض، دیوبندی حض، تبلیغی حض، چھِ حض؟ أسۍ چھا أکِس اکھ ڈیو ریگارڈ، ڈیو ریسپیکٹ دِوان؟ أسۍ چھا أکِس اکھ سٕنٛدِس عزتس احترامٕچ نگاہ یورٕ پیش کران؟ کران چھا؟ أسۍ چھِ ونان، لقد كان لكم في رسول الله أسوة حسنة۔ اڑیو ووٚن مایکہِ پٮ۪ٹھ، یا شفیع الورا لگے پٲری، مال اولاد ہیٚتھ سٔمِتھ سٲری۔ اڑیو ووٚن بس میون امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصل، یہِ گژھِ ببانگِ دۄہل ونُن، سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ۔ مگر یہِ تہِ ہیٚچھِو تتہِ، اگر مسلمان، مسلمان سٕنٛز چھنہٕ کتھٕے۔ یِمو مسلم کتاب اللباس آسہِ پٔرمٕژ، حضرت انس فرماوان رضی اللہ تعالیٰ فرماوان، كنت أمشي مع رسول الله صلى الله عليه وسلم وعليه برد نجراني غليظ الحاشية، غليظ الحاشية۔ بہٕ اوسُس اَکہِ دۄہ با محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت انس رضی اللہ تعالیٰ عنہ، حضرت انس رضی اللہ تعالیٰ عنہ فرمان، بہٕ اوسُس نبی اکرمس سۭتۍ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ پکان، ژادر ٲس ؤلِتھ رسول برحق صلی اللہ علیہ وسلم، نجرانٕچ ژادر، یتھ بارڈر اوس، دچھِ آسہٕ۔ دَچھِ آسہٕ، اَز تہِ چھِ بُزرگ وَلان ژادر دَچھِ دار۔ نجرانٕچ ژادر ٲس پسند رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھکھ ؤجمٕژ جسمِ نازنیٖنس صلی اللہ علیہ وسلم۔ اور دَچھِ چھِ اَتھ، أسۍ چھِ پکان، فأدركه أعرابي، اکھ اعرابی آو۔ حتى نظرت إلى صفحة عاتق رسول الله صلى الله عليه وسلم قد آثرت بها۔ اعرابی وٕچھ ژادر، ژادرِ ہیوٚتُن تیُتھ درسا۔ ژادرِ حظ، اکھ گوٚو میانہِ ژادرِ ہے کانٛہہ، مےٚ ما چھُ وزن کانٛہہ؟ بیٛاکھ گوٚو وزن دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِس ژادرِ مبارکس یُس درسہٕ ہیٚیہِ، سُہ کوٗتاہ آسہِ کمزور تہٕ نوتوان۔ اکھ گوٚو عام درسہٕ، دپان تیُتھ ہیوٚت أمۍ درسہٕ، مےٚ وٕچھ دوشے مبارکہن نشان تران رسول برحق صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ لوٚگ وننہِ، یا محمد صلی اللہ علیہ وسلم، مرني من مال الله الذي عندك، مےٚ دِ حظ تمہِ مالہٕ منٛز یہِ تۄہہِ رۄب سُنٛد مال چھُ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِس وٕچھان یورٕ۔ وۄنۍ دپ کانٛہہ پیغمبر صلی اللہ علیہ وسلم ٲسۍ کمزور۔ پیغمبر صلی اللہ علیہ وسلم ٲسۍ امہِ ساتہٕ کمزور۔ بخاری کتاب الادب پٔرۍزیو، یِہوٚے چھُ راوی حضرت انس رضی اللہ تعالیٰ۔ كان النبي صلى الله عليه وسلم أحسن الناس وأجود الناس وأجزع الناس۔ میون پیغمبر صلی اللہ علیہ وسلم، بہٕ چھُس تعریف کران پننِس پیغمبر صلی اللہ علیہ وسلم۔ میون پیغمبر صلی اللہ علیہ وسلم چھُ ساروی کھۄتہٕ نُندٕ بول۔ میون پیغمبر صلی اللہ علیہ وسلم چھُ ساروی کھۄتہٕ سخی اور میون پیغمبر صلی اللہ علیہ وسلم چھُ ساروی کھۄتہٕ بہادر۔ کِتھ بہادر؟ پٔرِو بخاری۔ مدیٖنس منٛز گٔے آواز، دوٚپُکھ، ہے کستام بلاے مدیٖنس اندر۔ مُسلمان کھوٗژۍ، مدیٖنٕکۍ مُسلمان گٔے جمع۔ دوٚپُکھ، یپٲرۍ آواز چھِ گژھان، سٲری گژھو آوازِ کُن۔ فانطلق الناس قبل الصوت۔ مُسلمان دپان، یپٲرۍ چھِ آواز گژھان، یپٲرۍ چھِ آواز گژھان۔ تیٚلہِ سا وٕچھِو کپٲرۍ چھِ آواز گژھان، سٲری گژھو یکجا سامان ہٮ۪تھ دفاع کرنہٕ خٲطرٕ۔ یُتھُے یِم درٛایہِ، فاستقبلهم النبي صلى الله عليه وسلم قد سبق الناس إلى الصوت۔ مُسلمان چھِ آوازِ کُن دوران اور آیہِ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یقول لن تراؤا، لن تراؤا۔ مُسلمانو گٔژھِو واپس، ترٛٲیِو آرام۔ مُسلمانو گٔژھِو واپس، ترٛٲیِو آرام۔ مدیٖنس آو سٲرسٕے گشتہٕ دِتھ کُنُے زوٚن محمد رسول اللہ۔ ییٚلہِ مدیٖنس اندر یہِ ڈرپوک تہٕ خطرناک آواز گٔے، تُہۍ ٲسِو پننٮ۪ن بسترن اندرٕے۔ مےٚ تہِ بوٗز یہِ آواز، میانیو گوشے مُبارکو تہِ بوٗز۔ بہٕ درٛاس طلحہ سٕنٛدِس گُرِس پٮ۪ٹھ، یتھ نہٕ وُنہِ زیٖنٕے اوس۔ طلحہ سُنٛد گُر آم نظرِ، بہٕ گوس طلحہ رضی اللہ تعالیٰ عنہ سٕنٛدِس گُرِس پٮ۪ٹھ سوار۔ بہٕ آس سٲرسٕے مدیٖنس أنٛدۍ أنٛدۍ گشتہٕ لگٲیِتھ۔ تُہۍ روٗزِو بے فِکر، کانٛہہ پرواہ چھُنہٕ، تُہۍ ترٛٲیِو آرام۔ تۄہہِ چھُ دفاع کرنس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھوژن نہٕ، بہادُر پیغمبر صلی اللہ علیہ وسلم۔ ادٕ بہٕ نیرس نہٕ کھۄفتنسٕے، کیازِ حظ؟ دپان حظ ہوٗنۍ چھِ۔ کھۄفتنس نیرنہٕ امہِ موٗجوٗب، کیازِ؟ ہوٗنۍ کوٚر ٹاوُن۔ ہوٗنۍ کوٚر، ییٚلہِ 2 بجہِ رٲژ بیرٕ ژوٗر آسان کرٕنۍ، آبہٕ ژوٗر حظ زٔمیٖندارس۔ ییٚلہِ آب آسان أمِس ترٛاوُن، چھُ 2 بجہِ گژھان کُنُے زوٚن، بیٚیہِ چھُ تُلان مۄکتبر سۭتۍ، یُس وَتہِ پیٚیہِ مۄکتبرِ سۭتۍ ٹھاسان۔ ییٚلہِ آبہٕ ژوٗر آسان کرٕنۍ، تَمہِ ساتہٕ چھُنہٕ کھوژان کینٛہہ۔ ییٚلہِ بازرَس چھُ آسان دُکان لوٗٹُن، زٕے نفر چھِ یِوان لِوَن ہٮ۪تھ، سمبل ہٮ۪تھ۔ سمبل ہٮ۪تھ حظ۔ پتہٕ چھِ نِوان 2 لچھن ہُنٛد مال أکِس دُکاندارس۔ پتہٕ چھُ صُبحن آسان یِہوٚے ونان، "یہاں کیا چلے گا نظام مصطفیٰ صلی اللہ۔" یِہوٚے جوان حظ، نٮ۪ماز حظ، سگریٹ چٮ۪وان، سگریٹ چٮ۪وان۔ دَپان، "مولوی صٲب، ژٕ لوٚگُکھ دۄہے نٮ۪مازن پتہٕ، اَسہِ چھِ آزٲدی نِنۍ، نٮ۪ماز گٔے پتہ، نٮ۪ماز گٔے پتہ۔" ہاں، آزادی بھی چاہیے، لیکن ایسی آزادی نہیں جس آزادی میں نماز نہ ہو۔ ہمیں ایسی آزادی چاہیے جس آزادی میں پہلے قرآن ہو، حدیث ہو، حیا ہو، کردار ہو، شرم ہو۔ ایسی آزادی ہمیں نہیں چاہیے جس آزادی میں نماز نہ ہو، روزہ نہ ہو، حج نہ ہو، زکوٰۃ نہ ہو، حیا نہ ہو، قرآن نہ ہو، حدیث نہ ہو۔ ایسی ایسی آزادی ہمیں درکار۔ پہلے قرآن چاہیے ہمیں، حدیث چاہیے ہمیں، حدیث پہ عمل پیرا ہو جاؤ۔ کٔرِو تُہۍ عمل۔ اور پیغمبر کریم صلی اللہ علیہ وسلم چھُ وٕچھان، یہِ چھُ گامُک حظ، أمۍ لوٚم ژادرِ مُبارکس، نِشان توٚر دوشے مُبارکس رسول برحق صلی اللہ علیہ وسلم۔ اگر دستِ مُبارکس اِشارٕ کرِہن، دستِ مُبارکس حظ، پیغمبرس چھُ تیوٗت طاقت آسان حظ، 100 نکاح ٲسۍ سلیمان علیہ السلامس۔ کٔژ حظ؟ 100 نکاح۔ بخاری چھو پٔرمٕژ، کتاب الانبیاء پٔرۍزیو۔ یِم دپان چھِو عقلہِ پٮ۪ٹھ روزیو، حدیث گۄڈٕ تولان، ییٚلہِ عقل مانہِ تیٚلہِ۔ ہے، عقلہِ گوٚو یا ناش۔ کیٛاہ چھُکھ عقلہِ پٮ۪ٹھ تولان؟ جنتی یس دِیہِ ہفتن خواتیٖنن سۭتۍ أکسٕے رٲژ منٛز صحبت کرنُک طاقت پروردگار۔ چھا یہِ مُمکِن اِنسان ہیٚکہِ ہتن گرٕ واجنٮ۪ن شِکم سیر کٔرِتھ؟ ہیٚکہِ حظ؟ مگر یہِ چھُ طاقت دِنہٕ وول ربِ کائنات۔ سلیمان علیہ السلامس، ییٚمِس 100 نکاح ٲسۍ، بخاری کتاب الانبیاء پٔرۍزِ، دوٚپُن، ہتوَنہِ نِش گژھ، ہتوَنہِ نِش گژھ حضراتس، یِم اتہِ اولاد زیٚیَن، تِم ترٛاوکھ سٲری فی سبیل اللہ، تِم بناوکھ مُجٲہِد۔ مگر فرمو، چٲنۍ تہٕ میٲنۍ رسول برحق صلی اللہ علیہ وسلم، چٲنِس تہٕ میٲنِس بٲیِس سلیمان علیہ الصلوۃ والسلامس گوٚو انشاءاللہ مشرب۔ انشاءاللہ گوٚو، اگر انشاءاللہ ونان، 100 اولاد دیہس، ہتوے گژھن فی سبیل اللہ، ییٚلہِ انشاءاللہ گوٚوس مشرب، أکسٕے نِش زاو اولاد، سُہ تہِ زاو نٮ۪صبٕے، سُہ تہِ زاو نہٕ برابر، مگر انشاءاللہ گوٚوس مشرب۔ اوے فرمو، گۄڈٕ ٲسۍزیو ونان انشاءاللہ۔ چھُ پیغمبر، اگر پیغمبر صلی اللہ علیہ وسلم دستِ مبارکس اشارٕ کرِ ہے، أمِس گامہٕ کِس یی ہن نہٕ تان اَتھِ کُنہِ جایہِ۔ مگر وٕچھان چھِس یورٕ محمد رسول اللہ۔ حضرت انسس فرمووُکھ، فالتفت الیہ رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انسس کُن گٔے مخاطب، ثم ضحک، اَمہِ پتہٕ ترٛووُکھ اسنا، ثم امر له بعطاء۔ فرموس، یہِ چھُے گامُک، گژھ أمِس دِ کینٛژھا بیت المال اندر، أمِس تہِ ہیٚیہِ نہٕ بدلہٕ محمد رسول اللہ۔ أمۍ دوشے مبارکس نشان تہِ تور۔ ژےٚ تہٕ مےٚ چھِ 1997 منٛز کٔمۍ تام بڑِ ووٚنمُت کینٛہہ تام۔ از تہِ چھُکھ ژٕ موقعہٕ تراشان، کر مےٚ موقعہٕ۔ ٹاس ژھٕنہٕ ہا زِندٕ تھاوہن نہٕ۔ 1997 منٛز چھُن بڑِ ووٚنمُت کینٛہہ تام۔ 1997 منٛز، 2013 منٛز تہِ گوٚو نہٕ معاف کرنُک مادٕ بیدار۔ از تہِ چھُکھ دپان، اگر چلٮ۪م، نیٚچوٗ مارہاس، کوٗر مارہاس، توتہِ دِمس زٔمیٖنس اندر نۄقصان، کُل نِمس ژٔٹِتھ، کینٛہہ تام نِمس ژٔٹِتھ۔ یہِ کیٛاہ مُسلمٲنی؟ کیٛاہ مُسلمٲنی ہُنٛد دعویٰ؟ ٲسۍ تن پتہٕ اہل الحدیث پننِس پانس ونان، ٲسۍ تن پتہٕ جمٲعت ونان پننِس پانس، حنفی ونان پننِس پانس۔ اوے رۄب دپان، آمنوا باللہ، ایمان انن والٮ۪و، تُہی ہیٚیِو سام۔ تُہۍ وٕچھِو، تُہۍ چھِس دعواہس منٛز ایماندار نٕے چھو خٲمی، ورنہ آج بھی اللہ کی تائید نصرت آپ کو ضرور ملے گی، لیکن ژےٚ چھُے نہٕ مطلوب و مقصود ایمان۔ ژٕ ہےٚ سام، ژٕ بن از تہِ تیُتھ ایماندار۔ از تہِ چھُ رب العالمین سٕنٛز نصرت ژےٚ پرٛاران، تائید ژےٚ پرٛاران۔ از تہِ چوٗمی ژےٚ قدم فتح یٲبی، کامیٲبی تہٕ کامرٲنی ولی قدمن نال۔ مگر ییٚلہِ ژٕ از تہِ بنکھ وفادار و وفا شعار۔ وآخر دعوانا ان الحمد للہ رب۔